ناظرین آداب، نیوز 18 گراؤنڈ زیروس منٛز چھُ تُہُنٛد خیر مقدم۔ بہٕ چھُس تُہُنٛد میزبان جاوید بٹ۔ آز کرو أسۍ کتھ انوائرمنٹٕچ، ماحولیاتٕچ۔ بوٚڑ بار کنسٲرن یُس وٕنکیٚس چھُ، سُہ چھُ ڈِسبیلنس یُس گوٚمُت چھُ ماحولیاتس منٛز۔ یا اگر أسۍ وٕچھو کلایمیٹ چینج چھِ یا باقٕے یِم خطرات چھِ وٕنکیٚس مٲہِر ونان، یِم خطرات چھِ امہِ سۭتۍ پٲدٕ ہٮ۪کان گٔژھِتھ برونٛٹھ کُن۔ تہٕ أسۍ چھِ وٕچھان کہِ یُس أسۍ، اگر أسۍ ضلع گاندربلٕچ کتھ کرو، ییٚتہِ أسۍ میونسپل کونسل گاندربل چھُ یا باقٕے کینٛہہ سرکٲری ادارٕ چھِ یا نجی ادارٕ چھِ کینٛہہ آسان، NGOs چھِ آسان، تِم چھِ سکوٗل بچن انان، باقٕے ریلیز کڑان ییٚتہِ پالیتھیٖنس خلاف، پلاسٹکس خلاف۔ تہٕ مگر یہِ چھِ چلان، اکھ چھِ رسمی طور پٮ۪ٹھ اکھ چلان اکھ یہِ ریلیز، یِم کیمپینگس یا یِم اویرنیس کیمپس آسان، تہٕ زٔمیٖنی سطحس پٮ۪ٹھ چھُنہٕ اتھ پٮ۪ٹھ یِوان قدغن لگاونہٕ کِہیٖنۍ۔ تہٕ اتھ مُتعلق کرو أسۍ کتھ۔ اسہِ سۭتۍ چھِ وٕنکیٚس ییٚتہِ سیٖنیر صحافی، بیٚیہِ چھِ اسہِ سمٲجی کارکُن تہِ یِم اعجاز احمد صٲب، تہٕ یِم چھِ ہمیشہِ پیش پیش آسان، کینٛہہ تہِ مسلہٕ آسان، مسٲیل آسان، تہٕ تمیُک ازالہٕ کرنہٕ خٲطرٕ چھِ یِم ارباب اقتدارن تام تہِ واتان۔ تہٕ یِمن سۭتۍ کرو أسۍ اتھ مُتعلق کتھ۔ اعجاز صٲب، تُہُنٛد چھُ خیر مقدم۔ تہٕ سٮ۪ٹھاہ شُکریہ تُہُنٛد۔ تُہۍ ؤنۍتو اَسہِ حظ، یُس یہِ وٕنکیٚس بوٚڑ بار کنسٲرن اکھ چھُ انوائرمنٹل یُس ڈِسبیلنس وٕنکیٚس اَسہِ یا کلایمیٹ چینج چھُ یا باقٕے چیٖز چھِ، اگر أسۍ وۄنۍ مین چیٖز تھاوو، أسۍ وٕچھو پالیتھیٖن تہٕ پلاسٹک اَنو فِلحال أسۍ، یوٗسیج آف that. اَتھ پٮ۪ٹھ چھِ کیمپینز گژھان، ریلیز چھِ یِوان کرنہٕ، مگر زٔمیٖنی سطحس پٮ۪ٹھ چھُ قدغن گژھان کُنہِ جایہِ۔ اَتھ مُتعلق کیٛاہ چھُ تُہُنٛد خیال؟ بِلکُل، تُہٕنٛز کَتھ جاوید صٲب، واریاہ ضروٗری ٹاپِک چھُ تۄہہِ اَسہِ چُنمُت آز، کیٛازِکہِ یُس زَن پالیتھیٖن چھُ ساروی کھۄتہٕ بٔڑ وبا یُس زَن انوائرمنٹَس منٛز وٕنکیٚنَس خطرٕ چھُ اَسہِ، سُہ چھُ اَسہِ یِہوٚے پالیتھیٖن۔ حالانکہِ یُس زَن بیسِک چیٖز أسۍ بار بار ڈِسکس کران چھِ، یُس تۄہہِ پانہٕ تہِ ییٚمیُک تۄہہِ تذکرٕ کوٚروٕ کہِ انوائرمنٹَس مُتعلِق چھِ أسۍ ریلیز کران، اویرنیس پروگرامز کران، مگر أسۍ چھِنہٕ بیدار گژھان کِہیٖنۍ۔ حقیٖقی معنوَس منٛز اِنسان اگر یوٚتام نہٕ بیدار گژھِ، توٚتامَتھ تھٲیتو تُہۍ، کۭتیٛاہ تہِ واز پٔرِو تٔمِس، تَمہِ سۭتۍ اَندِ نہٕ کِہیٖنۍ۔ اَسہِ چھُ تھوٚمُت ریٖسٮ۪نٛٹلی تہِ آسہِ وٕچھمُت، گاندربلَس منٛز گٔے، یُس زَن اَسہِ ڈٮ۪لسا ییٚتہِ چھُ، تِمو کوٚر collaborate central university, pollution control committee, بیٚیہِ تہِ باقٕے کنسٲرن ڈِپارٹمنٹ، تہٕ تَتھ منٛز ٲسۍ کینٛہہ NGOs تہِ۔ تِمو تہِ کوٚر ریلی اَکھ کینٛہہ دۄہ برونٛہہ۔ تَتھ منٛز پرُژھ مےٚ بحیثیت صحافی، جج صاحبہ ٲس تَتہِ تہٕ قیادت کران، تِمن تہِ پرُژھ مےٚ یِہوٚے سوال۔ دوٚپمَس، جج صاحبہ، تُہۍ ؤنِو، بار بار چھِ أسۍ کران یہِ، خاص کر ؤریَس منٛز اَکہِ پھِرِ ییٚمہِ دۄہ انوائرمنٹ ڈے چھُ آسان، تَمہِ دۄہ چھِ اَسہِ یاد ضروٗر یہِ پٮ۪وان، مگر پَتہٕ حظ چھُ گژھان مٔشِتھ۔ انفورسمنٹ ایجنسی یَتھ منٛز میونسپل کونسل پانہٕ شٲمِل چھُ، یِم تہِ حظ چھِ کوٗشِش کران، حالانکہِ یِمو کٔرۍ بٔڑۍ بٔڑۍ دعویٰ، یِم زَن پَتھ کُنَتھ تِمن تِہِنٛدۍ پریزِڈنٹ آے، تِمو تہِ کٔرۍ دعویٰ، مگر گژھان چھُنہٕ کِہیٖنۍ۔ بہٕ وَنہٕ تۄہہِ جاوید صٲب، اَتھ چھِ، یُس زَن میٲنۍ نظر اَتھ پٮ۪ٹھ چھِ، سُہ چھُ یُتُے یوت کہِ یِم چھِ زٕ پہلو، ایک ہی سکے کے دو پہلو۔ یِم دۄنوَے یوٚتامَتھ نہٕ اَکھ أکِس سۭتۍ کولیبریٹ کَرَن، توٚتام گژھِ نہٕ یہِ کویِن کمپیکٹ کینٛہہ، توٚتام روزِ یہِ ڈی شیپ۔ سُہ گوٚو اَکھ عوامی اتحاد پلس انفورسمنٹ۔ عوامی اتحاد چھُ بیسِک چیٖز۔ اَسہِ چھُ وٕنہِ تہِ عام لُکَن یِہوٚے تاثُر آسان۔ مےٚ چھُنہٕ یِوان سمجھ، سٲنِس قومَس منٛز کیٛازِ چھِ یہِ فطرت کہِ اَسہِ چھُ گَرِ یہِ، یُس زَن تھیلہٕ چھُ، اَکھ معموٗلی بیگ، یُس زَن کاٹن بیگ چھُ یا بیٚیہِ کُنہِ جوٗٹُک بیگ چھُ، یہِ کیٛازِ چھُ اَسہِ گۄبان بازر نیُن؟ أسۍ چھِ ہمیشہِ کران، اِوٕن اگر تۄہہِ گرِ نیٖرِو نا، تۄہہِ آسہِ یہِ سوٗنٛچمُت کہِ نہ، مےٚ چھُ گژھُن بازر، کینٛہہ نَتہٕ کینٛہہ چھُ مےٚ، سبزی چھِ مےٚ اَنٕنۍ یا کانٛہہ چیٖز چھُ مےٚ اَنُن، مگر تیوٗت کٔرِتھ چھُ دَپان، ہے، دُکاندارَس آسہِ نا پالیتھیٖن، مےٚ کیٛاہ ضوٚرَتھ چھِ بیگ تُلنٕچ؟ گۄڈٕنٮ۪تھٕے چھُ اَسہِ یہِ تاثُر ختم کَرُن۔ لُکھ چھِ اکثر شکایت یہِ کران، ہے، پٔتمٮ۪ن 5-8 ؤرِین منٛز گوٚو موسم گوٚو چینج، ہے، کیٛاہ سا گوٚو؟ ہے، برونٛٹھ اوس نہٕ، شیٖن اوس پٮ۪وان یَتھ ٹایمَس منٛز، یوٗتاہ شیٖن اوس پٮ۪وان، تَمہِ پَتہٕ اوس آسان موسم ییٚمہِ طریٖقہٕ۔ آز حظ چھُنہٕ فِکری تَران، أتی چھِ سردی، أتی چھُ ہُہ، أتی چھُ یہِ۔ یا رٮ۪تہٕ کٲلِس منٛز چھِ أسۍ وٕچھان گرمی کۭژاہ بَڑے۔ کٔشیٖر روٗز نہٕ وۄنۍ سۄ کٔشیٖر کینٛہہ، یۄس زَن آز اَکھ ڈیکیڈ برونٛہہ اوس۔ ریٖزن کیٛاہ چھُ؟ یِم چھِ لۄکٕٹۍ لۄکٕٹۍ چیٖز، یِم زَن سم اپ گٔمٕتۍ چھِ، پایل اپ گٔمٕتۍ چھِ، مگر أسۍ چھِ وٕنہِ تہِ غٲفِل۔ اَسہِ چھُنہٕ یہِ سَمجھی یِوان، أسۍ چھِ پانَے اَتھ چیٖزَس نۄقصان واتناوان۔ انوائرمنٹَس چھِ أسۍ پانَے دُشمَن، مگر پَتہٕ چھِ أسۍ شکایت کران، ہے، یَتھ حظ پَیی چھَنہٕ کیٛاہ دٔلیٖل گٔے، ہُہ گوٚو، یہِ گوٚو۔ نمبر 1، یُس زَن اَسہِ اللہ تعالیٰ ہَن قُدرَتَن اَکھ سۄ نعمت بخشمٕژ ٲس، سُہ اوس سٲنۍ جنگل۔ جنگل آیہِ ژَٹنہٕ بے تحاشا۔ وٕنکیٚنَس تہِ چھُ لوٗٹھ چَلان۔ یُس زَن سٲنۍ سُہ فارسٹ ایکالجی، سۄ گٔے ختم۔ تَمہِ سۭتۍ گوٚو اوبویسلی کلایمیٹ گژھِ چینج۔ تہٕ دوٚیِم چیٖز یُس زَن أسۍ پانہٕ أسۍ کران چھِ، مین میڈ ڈِزاسٹر، سُہ گوٚو پالیتھیٖن۔ بے تحاشا پالیتھیٖن استعمال۔ پالیتھیٖن، سنگل یوٗز پالیتھیٖنَس پٮ۪ٹھ سوٗنٛچ سرکارن 8 منٛز۔ تَمہِ وقتہٕ آو اکھ، تِمو کوٚر آرڈیننسَس منٛز، SRO 182 منٛز تہِ یہِ ظٲہِر کہِ سنگل یوٗز پالیتھیٖنَس پٮ۪ٹھ لگاوو أسۍ کمپلیٖٹ بین۔ کوٗشِش کٔرٕکھ، مگر گوٚو نہٕ کِہیٖنۍ۔ واتان واتان وٲتۍ 2022 منٛز، آسہِ تۄہہِ ریٖسنٹلی پتہ، پَرُس فٔسٹَس پٮ۪ٹھ کریو یِمو اکھ پارلِمٮ۪نٹَس منٛز اکھ بِل أنِکھ، دوٚپُکھ، وۄنۍ ہسا کرو کمپلیٖٹ پالیتھیٖن بین، آرڈٲرٕس تہِ کٔڑِکھ۔ تَتھ بیسَس پٮ۪ٹھ عمل کٔرِتھ، چوٗنٛکہِ حالانکہِ وُنہِ اوس نہٕ بنیومُت سُہ کمپلیٖٹ نا، تَمیُک پروفارما اوس نہٕ بنیومُت کینٛہہ۔ میونسپل کونسل گاندربلن کٔر کٲم، أمۍ نیوٗ تمام اکھ سٹیپا تُل یِمو، یِم گٔے ریسٹورنٹن، دُکاندارن، مطلب، اتھ پٮ۪ٹھ چھُ اسُن تہِ یِوان، یُس منرل واٹر باٹل، یِمو کٔرۍ چیٖز۔ وِدآوُٹ اینی آتھنٹِکیشن، یہِ کیٛازِ چھِو تُہۍ سیٖز کران؟ گۄڈٕ وٕچھِو تُہۍ گایِڈ لاینٕز کیٛاہ چھِ۔ گایِڈ لاینٕز چھِ سِنگل یوٗز پالیٖتھیٖن کٔرِو بنٛد۔ مِنرل واٹر باٹل چھِو تُہۍ ملٹِپل ٹایمٕز یوٗز کران۔ بیسِک ضروٗرت اس چیٖز کی ہے کہِ سرکارس پزِ کمپلیٖٹ بین یہِ پٮ۪ٹھٕے لگاوٕنۍ۔ تِم انڈسٹریل یوٗنِٹس یِم زن پالیٖتھیٖن بناوان چھِ، تِمن گژھِ یُن دِنہٕ کلیئر کٹ ڈائریکشنز، بھائی، یہِ ہسا چھو تۄہہِ ڈیڈ لائن، اس کے بعد سے کوئی مینوفیکچرنگ نہیں ہوگی، کوئی مارکیٹنگ نہیں ہوگی۔ اگر ہسا تۄہہِ یوٗنِٹ پنُن چلاوُن چھُو، تُہۍ وٕچھِو اتھ مُتبادل، تُہۍ بنٲیِو جوٗٹ بیگ، تُہۍ بنٲیِو پیپر بیگ، تُہۍ بنٲیِو باقٕے چیٖز، تِمے چیٖز گژھن سرکُلیٹ۔ وۄنۍ حظ ییٚلہِ سپلاے آسہِ ایویلیبل أکِس وینڈرس، سُہ انہِ سُے جوٗٹ بیگ، سُے دی کسٹمرس، کسٹمر تہِ تُلہِ تہٕ کرِ ڈسپوز آف، سُہ چھُ بایو ڈِگریڈیبل، سُہ گژھِ پانے زٔمیٖن ختم۔ شُکریہ اعجاز صٲب تُہُنٛد۔ یِم ٲسۍ اعجاز صٲب، یِمو دِژ اَسہِ جانکٲری، یِمو ووٚن اَسہِ واریاہ کَتھٕ اَتھ مُتعلِق کہِ کیٛاہ چھِ وجوٗہات اَتھ۔ تہٕ وۄنۍ چھُ یِہوٚے وَنُن کہِ لُکَن ہٕنٛز چھِ ذِمہٕ دٲری، مگر سۭتۍ سۭتۍ چھِ سرکارٕچ ذِمہٕ دٲری تہِ۔ کیٛازِکہِ یِم بُنیٲدی یِم کینٛہہ چیٖز چھِ، اگر یہِ پالیٖتھیٖن یوٗز کَرو أسۍ یا یۄس ڈِفاریسٹیشن گژھان چھِ، اَتھ پٮ۪ٹھ چھِ ریگولیشن اَکھ تھاوٕنۍ۔ اگرے ریگولیشن روزِ، تَمے سۭتۍ روزِ برونٛٹھ کُن دُنیا قٲیِم تہٕ دٲیِم۔ جاوید بٹ، نیوز 18، گاندربل۔ نیوز 18 جموں کشمیر کِس گراؤنڈ رپورٹس منٛز تُہُنٛد خیر مقدم تہٕ بہٕ چھُس پُلوامہِ پٮ۪ٹھ تُہُنٛد میزبان بلال خان۔ ناظریٖن، از کرو أسۍ کتھ، ییٚتٮ۪ن أسۍ وٕچھان چھِ قدرتی وسائل چھِ اسہِ نِش بے شُمار موٗجوٗد۔ یتھ قدرتی وسائلس پٮ۪ٹھ چھِ کینٛہہ لُکھ أسۍ پنُن روزگار تہِ چھِ یتھ پٮ۪ٹھ کینٛہہ کماوان۔ از کرو أسۍ کتھ، ییٚتٮ۪ن چھِ اسہِ فِش فارم چھِ واریاہ، یِمو زن پرائیویٹ سطحس پٮ۪ٹھ ییٚتٮ۪ن کٔرۍ قٲیِم یِم ٹراؤٹ فِش فارم۔ تہٕ مگر یُس یہِ دۄہ کھۄتہٕ دۄہ آلوٗد چھُ گژھان، آبی ذخائر چھِ آلوٗد گژھان، تہٕ اَمہِ سۭتۍ کٕم نۄقصانات چھِ اور کٕم مُشکِلات چھِ یِوان وٕنکیٚس یِمن، یِم زن یتھ صنعت سۭتۍ وابستہٕ چھِ، یُس زن ٹراؤٹ یہِ فارم چھِ، یِم پرائیویٹ فارم وٲلۍ، یِمن کٕم مُشکِلات چھِ یِوان۔ تہٕ أزکِس رپورٹس منٛز کرو أسۍ اتھ حوالس سۭتۍ کتھ۔ چھُ ییٚتٮ۪ن یُس زن وٕنکیٚس ییٚمہِ فارمُک اکھ اونر اکھ چھُ، یہِ بزنس چھُ شروٗع کوٚرمُت، غلام محی الدیٖن صٲب۔ غلام محی الدیٖن صٲب، اَسہِ ؤنۍ تو، کوتاہ کال، کر پٮ۪ٹھ ووتوٕ تۄہہِ یتھ کارس سۭتۍ، یُس زن تۄہہِ یہِ فِش فارم کوٚروٕ ییٚتٮ۪ن، تہٕ بیٚیہِ کیٛاہ چھُ تہٕ کوتاہ اصل اوس یہِ تہٕ کٕم مُشکِلات چھِ، تہٕ گۄڈٕ ؤنۍ تو، کر پٮ۪ٹھ کوٚروٕ تۄہہِ سٹارٹ؟ مےٚ جناب چھُ کوٚرمُت یہِ 2020 منٛز سٹارٹ۔ ییٚلہِ مےٚ جناب دیُت فِشریٖز فارم والیو یہِ اکھ، مطلب، یہِ فارم، تِمو کوٚر مدد تہِ مےٚ واریاہ۔ کوٚر مےٚ یہِ سٹارٹ، گاڈٕ تہِ کٕنۍ مےٚ واریاہ، ترٛےٚ ہیچ کٔڑۍ مےٚ آز تامَتھ، یہِ اوس ژوٗرِم ہیچ۔ مگر کینٛہہ لُکھ چھِ یِم نہٕ یہِ بیٚیہِ سُنٛد روزگار زانان چھِ کینٛہہ، کہِ یِم چھِ روزگار۔ مےٚ جناب گٔے کٲم، حال حالٕے ییٚتہِ چھِ، مطلب، آلوٗدگی کۄلہِ منٛز ترٛاوان یِم، مطلب، کیمِکل چھِ آسان، باقٕے چیٖز چھِ آسان، دوا پٲشی چھِ آسان، ٹھیٖک، یِم جناب چھِ یِمن کۄلن منٛز ترٛاوان، ییٚمہِ سۭتۍ جناب مےٚ حال حالٕے کینٛہہ دۄہ برونٛٹھ 3000 گاڈٕ از جان گٔے۔ ٹھیٖک۔ کوٗتاہ نۄقصان گوٚو تۄہہِ؟ تقریٖباً جناب گوٚو مےٚ یہِ ہسا یہِ 4.5 لَچھ رۄپیہِ نۄقصان۔ مےٚ ؤنۍ تو، یُس یہِ صنعت چھِ وٕنکیٚس یہِ پرائیویٹ، یِم فِش فارم تہٕ یہِ ٹراؤٹ فارم، یہِ کوتاہ اصل اوس وٕنکیٚس روزگار کماونہٕ خٲطرٕ تہٕ مُشکِلات کٕم چھِ اتھ؟ یہِ جناب اوس واریاہ اصل روزگار کماونہٕ خٲطرٕ، ییٚمہِ سۭتۍ جناب ہٮ۪کان، مطلب، گرٕ اصل پٲٹھۍ پٔکِتھ، مطلب، مُلازمتٕچ تہِ ٲس نہٕ ضروٗرت کُنہِ قٕسمٕچ۔ ٹھیٖک۔ مگر جناب چھِ گورمٮ۪نٛٹ تہِ بے حٮ۪س، سٲری بے حٮ۪س۔ یِم جناب چھِ آلوٗدگی ترٛاوان، یِم چھِنہٕ وٕچھٲنی کَتٮ۪تھ پَزِ کیٛاہ کَرُن، دِوان یِتھَے کٔنۍ پٔرمِشنہٕ یِمَن، دَپان چھِ کٔرِو یِتھ کٔنۍ، کٔرِو یِتھ کٔنۍ، پَتہٕ جناب چھِ سُے آلوٗدگی وَسان یِمَن سانٮ۪ن یِمَن فارمَن منٛز، ییٚمہِ سۭتۍ جناب اَسہِ جٲنی نۄقصان چھُ پٮ۪وان تُلُن، اَمیُک نۄقصان چھُ پٮ۪وان تُلُن۔ مٲلی نۄقصان۔ یُس نیچرل قۄدرٔتی آب اوس، سُہ گوٚو وٕنکیٚس سانہِ معاشرس سۭتۍ حظ خراب۔ اَسہِ چھِ ضروٗرت کہِ أسۍ کَرو اَتھ آبَس رٲچھ، تِکیٛازِ یہِ چھِ سٲنۍ زِندگی حظ۔ أسۍ چھِ گورمٮ۪نٛٹَس تہِ اپیٖل کَران کہِ تِم کَرَن اَتھ پٮ۪ٹھ سٹرکٹ ایکشن نِنۍ، کیٛاہ دٔلیٖل چھِ، یہِ کیٛازِ چھُ گژھان یہِ آب خراب، یُس آب أسۍ کھٮ۪ن چٮ۪ن خٲطرٕ ٲسۍ یوٗز۔ تُہٕنٛدِ وساطت سۭتۍ چھِ أسۍ یِمَن اپیٖل کَران کہِ اَتھ پٮ۪ٹھ وٕچھ تو یہِ کیٛاہ دٔلیٖل چھِ۔ یِم اَسہِ کۄلہٕ آسہٕ، آبی کۄلہٕ، یِم آسہٕ لَگان اَسہِ واریاہَس کینٛہہ ضوٚرَتھ۔ أسۍ ٲسۍ چٮ۪نَس لَگان، باقیَن چیٖزَن، یا یہِ آبی، یا یہِ کُلٮ۪ن ٲسۍ لَگان باقٕے۔ مگر یِمَن آے پٮ۪ٹھٕ ترٛاونہٕ کۄلَن، یا یہِ موٚکُر آب، یِمَن آو ترٛاونہٕ بیت الخلا، یِمَن آو ترٛاونہٕ یا یہِ دوا پٲشی چھِ کَران، یِم چھِ أتھۍ منٛز ترٛاوان، یِتھ پٲٹھۍ چھُ نۄقصان اَسہِ تہِ گژھان اور لُکَن تہِ چھُ، سارنٕے چھُ یہِ نۄقصان۔ بہٕ چھُس کَران اپیٖل کہِ یِمَن گورمٮ۪نٛٹَس کہِ اَتھ کٔرِن کینٛہہ حل، اَتھ کَڑن حل کانٛہہ۔ پرائیویٹ سیکٹرس منٛز ٲسۍ یِم یِوان، یِم ٹراؤٹ فارم یُس ییٚتہِ گٔیے قٲیِم، یِم گٔیے واریاہ کامیاب، سکسیسفل روزے یِم۔ مگر ییٚتٮ۪ن چھِ مُشکِلات وٕچھوٕ تۄہہِ، یِہِنٛدۍ تہِ بوٗزوٕ تۄہہِ، یُس زَن وٕنکیٚس دۄہ کھۄتہٕ دۄہ، دۄہ کھۄتہٕ دۄہ آب یُس زَن چھُ، سُہ چھُ گژھان آلوٗدٕ گژھان۔ یُس زَن وٕنکیٚس چھُ دوا پٲشی ہُنٛد وقت تہِ چھُ، بیٚیہِ چھِ لُکھ باقٕے کیمِکل، باقٕے چیٖز تہِ یِمَن کۄلَن منٛز استعمال کران، یوٗز کران۔ اور تَمہِ سۭتۍ کیٛاہ چھُ گژھان؟ تَمہِ سۭتۍ چھُ گژھان، یُس زَن وٕنکیٚس یِم چھِ ہٮ۪وان ڈِفنٛکٹ گژھُن، یُس زَن یِم فِش فارم چھِ، یہِ چھُ ڈِفنٛکٹ گژھان۔ کیٛازِ تۄہہِ وٕچھوٕ کینٛژَن ییٚتہِ چھِ فِش فارم وٲلۍ، وٕنکیٚس چھِ یِمَن مُشکِلات زبردست۔ یِم زَن ییٚتہِ چھِ آسان، ییٚتہِ چھِ گاڈٕ آسان، یِم چھِ مَران۔ کیٛازِ یُس زَن آب چھُ، یہِ چھُ زہریٖلی آب گژھان، یَتھ منٛز ییٚمہِ ساتہٕ گوٚو پیسٹِسایڈ گوٚو یا باقٕے گٔے، باقٕے آلوٗدگی گٔے، اور یِم زَن وٕنکیٚس گاڈٕ چھِ، یِمَن چھُ یِوان اَمہِ سۭتۍ، یِم گاڈٕ چھِ مَران، اور یِم زَن یِم فِش فارم وٲلۍ چھِ، یِمَن چھُ واریاہ مٲلی نۄقصان پٮ۪وان اَتھ منٛز تُلُن۔ تہٕ ییٚتٮ۪ن چھِ یِم اپیٖل کران گورمٮ۪نٛٹَس، تہٕ یِم چھِ دَپان گورمٮ۪نٛٹَس کہِ یِمَن آبی وسایلَن ہٕنٛز دیکھ ریکھ گٔژھ گژھٕنۍ، تیٚلی چھِ یَتھ انڈسٹری، یۄس زَن یہِ صنعت چھِ، تیٚلی ہیٚکہِ برونٛٹھ کُن پٔکِتھ۔ اُمید کرو یِہے ظٲہِر کہِ یُس زَن اربابِ اقتدار چھُ اور عام لُکھ تہِ تھاون یہِ مدِ نظر، یِم آبی ذخایر، یِم آبی وسایل یِن نہٕ آلوٗدٕ کرنہٕ کینٛہہ، تہٕ ییٚمہِ سۭتۍ زَن اَسہِ پگاہ یِم مُشکِلات گژھن اور پگاہ پٮ۪ن اَسہِ باقٕے مُشکِلات تُلٕنۍ، اور یِم زَن وٕنکیٚس یَتھ پٮ۪ٹھ پَنُن روزگار کماوان اور یِہُنٛد روزگار تہِ چھُ اَمہِ سۭتۍ کیٛازِ مُتٲثِر گژھان۔ بلال خان، نیوز 18، پُلووم۔ 16 channels, 15 languages, 26 states, 1200 plus reporters, 67 plus crore viewers. India's largest news network, News 18 Network. News 18 کِس گراؤنڈ زیٖروَس منٛز تُہُنٛد خٲر مقدم۔ جہانگیر عزیٖزَس سۭتۍ بہٕ سروش کفیل۔ أزیُک یُس موضوٗع چھُ، یہِ چھُ وِکر انڈسٹری پٮ۪ٹھ، یَتھ أسۍ کٲشِر پٲٹھۍ چھِ وَنان کانہِ تہِ۔ اَمیُک فرنیچر چھِ بَنان، اَمِکۍ چھِ آز واریاہ نٔوۍ ڈِزاینٕز بَنان۔ مزیٖد کَرو أسۍ ییٚتہِ کَتھ یِمَن سۭتۍ یِم وِکر انڈسٹری پٮ۪ٹھ وابستہٕ چھِ، یِم چھِ گاندربل پٮ۪ٹھ آمٕتۍ۔ تُہۍ ؤنۍ تو اَسہِ گۄڈٕ پَنُن ناو۔ بشیٖر احمد۔ بشیٖر صٲب، کوٗتاہ ٹایم گوٚو تۄہہِ یَتھ وِکر انڈسٹری سۭتۍ؟ 30 ؤری حظ۔ 30 ؤری گٔے تۄہہِ۔ تُہۍ ؤنۍ تو سُہ دور تہٕ أزیُک کوٗتاہ فرق چھِ؟ سٲلِم فرق حظ، آسمان تہٕ زٔمیٖن سٲلِم فرق حظ۔ کِتھ کٔنۍ؟ تیٚلہِ حظ ٲسۍ اِنسان رۄپیَس 200، 400، 300 زینان۔ 2019 پٮ۪ٹھ حظ آیہِ نوٚو نوٚو، مطلب، اَسہِ حظ دِژٕکھ تَتہِ گاندربلَس حظ دِژٕکھ اَکھ کَمپٔنی اَکھ۔ ٹھیٖک۔ آ، تَتھ حظ چھِ شاخ ساز کَمپٔنی۔ آ، سُہ حظ دِژ گورمٮ۪نٛٹَن، ورلڈ بینکَن۔ تَتھ منٛز حظ چھِ 600 آرٹِزَن ٹرین کَرٕنۍ۔ اَسہِ لٲگۍ 10 لٔڑکَن حظ کٔر اَسہِ ٹرینِنٛگ۔ اَتھ منٛز کوٚر محمود صٲبَن تہِ واریاہ، مطلب، ہیلپ۔ یُس اَسہِ تَتیُک گاندربلُک چھُ صاحب، تٔمۍ تہِ کوٚر واریاہ ہیلپ۔ تہٕ وۄنۍ چھُ نوٚو نوٚو، وۄنۍ گوٚژھ اَمہِ خٲطرٕ مارکیٹ۔ آز حظ چھِ واریاہ، مطلب، آز چھِ اَتھ منٛز تِم چیٖز بَنان، یِم دُنیاہکٮ۪ن لُکَن واریاہ خۄش چھِ کَران، یا نیٚبرِمٮ۪ن مُلکَن۔ مگر اَمہِ خٲطرٕ گوٚژھ مارکیٹ گۄڈٕنٮ۪تھ وٕچھنہٕ خٲطرٕ، یِم وٕچھان یہِ کیٛاہ چھِ، وِکر کیٛاہ چھِ، یِم چھِ سَمجھنَس منٛز لَگہِ تھوڑا ٹایم، وٕچھان وِکر کیٛاہ چھِ۔ تُہۍ ؤنۍ تو مےٚ اَکھ چیٖز، أسۍ ٲسۍ وٕچھان ییٚلہِ وِکر ڈِزاین ییٚلہِ أسۍ بَناوان ٲسۍ، أسۍ ٲسۍ وٕچھان میکسِمَم صوفہ بَنوو، بیڈ بَنوو یا سایڈ ٹیبٕل بَنٲے۔ تُہٕنٛدۍ یِم ڈِزاین چھِ، یِم چھِ بَڑٕ یوٗنیٖک۔ تۄہہِ چھُو بَنٲومٕتۍ کوسٹَر چھُو بَنٲومٕتۍ، بیگٕز چھُو بَنٲومٕتۍ۔ یہِ مطلب کِتھ کٔنۍ سوٗنٛچوٕ تۄہہِ کہِ بہٕ ہسا کَرٕ تھوڑا الگ باقیَن؟ اَتھ دِژٕکھ اَسہِ ٹرینِنٛگ۔ ٹرینِنٛگ دِژٕکھ، رٮ۪تَس دِژٕکھ ٹرینِنٛگ، باقٕے وٕچھ، رٮ۪تَس دِژٕکھ اَسہِ ٹرینِنٛگ 10 لٔڑکَن، اَسہِ ہیٚچھنٲے بیٚیہِ 10 10۔ اَسہِ کوٚر 110 جمع۔ یہِ وۄنۍ گوٚژھ اَمہِ خٲطرٕ مارکیٹ۔ یہِ چھِ ساسَن منٛز تَتہِ کٲم کَران۔ گاندربَلَس منٛز چھِ 70% لُکھ یِہوٚے کٲم کَران، اَمہِ کُے بَتہٕ کھٮ۪وان۔ یہِ چھُ سون روزی روٹی۔ اَمہِ خٲطرٕ گوٚژھ، مطلب، اَسہِ کُنہِ نَتہٕ کُنہِ جایہِ سٹال دِنۍ۔ اَمہِ خٲطرٕ چھِ گورمٮ۪نٛٹ چھِ دِوان، مطلب، اَکھ سٹالا چھِ دِوان، چھِ یِوان گاندربلس۔ سُہ حظ چاہے شالہٕ وول نِن، اَتہِ چھِ تہٕ اَسہِ چھِنہٕ یِوان، پٮ۪ٹھٕ چھِ اَسہِ لَگان لوڈ کیریَر، مطلب، واریاہ لَگان تور یہِ نِنَس حظ۔ سٲنِس کارَس چھِ، مطلب، سانٮ۪ن بیگَن چھِ بٔڑۍ بٔڑۍ پارسَل گژھان۔ اَتھ منٛز گوٚژھ گورمٮ۪نٛٹ مدد اَسہِ کَرُن۔ اَسہِ ؤنۍ تو، کیٛاہ وجہ چھُ آز چھِنہٕ یَتھ منٛز تیٖتیٛاہ آرٹِسَن، اگر أسۍ اوٚوَرآل آرٹِسَنَن ہٕنٛز کَتھ کَرو، اَسہِ چھُ وٕچھمُت آرٹِسَن یُس چھُ، سُہ چھُ واریاہ کَم وۄنۍ پنٛنِس یَتھ آرٹَس کُن دِوان توجہ۔ نٔو جنریشن چھِنہٕ بِلکُلٕے یَتھ آرٹَس کُن پَکان۔ اَتھ کیٛاہ وجہ چھُ؟ اَتھ چھِ وجہ یِہوٚے، برونٛٹھ ٲس کانہِ کِلوٗ آسان رۄپیہِ 100، یہِ حظ گوٚو 250۔ برداشت، اَتھ پٮ۪ٹھ چھِ 200-300 رۄپیہِ أسۍ زینان۔ یِمو دوٚپ، بہتر چھِ اَسہِ مٔزوٗری کَرٕنۍ، جان چھِ اَسہِ مٔزوٗری کَرٕنۍ۔ وۄنۍ ییٚتہِ پٮ۪ٹھ یہِ نوٚو نوٚو آو، اَتہِ پٮ۪ٹھ لوٚگ لُکو سَمجھِنۍ، نہ سا، اَتھ منٛز چھِ فٲیدٕ۔ مگر اَمہِ خٲطرٕ گوٚژھ آسُن مارکیٹ۔ یُتھُے زیادٕ زیادٕ لُکھ کٲم کَرٕہَن، أسۍ ما چلو 10 لٔڑکو سۭتۍ ما چَلہِ گاندربل، 20 لٔڑکو سۭتۍ ما چَلہِ گاندربل۔ یِتھَے پٲٹھۍ یُتھُے تَتہِ پیٖس 1000 نیرِ، اَمہِ خٲطرٕ گوٚژھ مارکیٹ آسُن۔ سُہ ییٚلہِ تُہۍ مارکیٹٕچ کَتھ چھِو وَنان، مارکیٹ کِتھ کٔنۍ ہیٚکہِ بٔنِتھ اَمیُک؟ تُہُنٛد سُجاو کیٛاہ روزِ ہینٛڈی کرٛافٹ ڈِپارٹمنٹَس؟ مارکیٹ حظ روزِ، اَسہِ تہِ دِیِن سٹال نیٚبرِم، یُتھ یِم لَگان چھِ، یِتھ پٲٹھۍ مارچ، نومبر پٮ۪ٹھ لَگان نیٚبرِم مُلکَن نُمٲیِش، اَسہِ تہِ دِتہن سٹال اَکھ اَکھ۔ یُتھُے لُکھ وٕچھَن، أسۍ نِمو تورٕ مال، اَسہِ تہِ لَگہِ ہا منٛگ واریاہَس، ییٚلہِ نہٕ سٹالٕے دِتُکھ۔ اَسہِ چھُ وٕچھمُت واریاہ یِم آرٹِسَن چھِ، یِم کیٛاہ چھِ آز کَل کَران، یِم چھِ آن لاین چھِنہٕ حظ آسان اِنٹرنیٹ، تَتھ پٮ۪ٹھ چھِ یِم پَنٕنۍ یہِ کٲم ترٛاوان، یُتھ واریاہ لُکھ آز اِنٹرنیٹَس پٮ۪ٹھٕے وٕچھان چھِ، آرڈر تہِ چھِ کَران، تَتھ چھِ کیش ڈِلؤری تہِ گژھان۔ مےٚ چھِ آن لاین تہِ چَلان، آن لاین پیٖرپوٗرا وِلو ؤرک۔ یہِ چھُ مےٚ آن لاین۔ تہٕ مگر یوٗتاہ، مطلب، اگر کُنہِ جایہِ کٲنٛسہِ معموٗلی پٲٹھۍ کٲنٛسہِ آسہِ خانٛدر کَرُن، أمِس زَن ہاوو فوٹوٕے یوتَن۔ ییٖتِس کالَس پرٛیکٹِکٔلی سُہ وٕچھِ ہا، یہِ چیٖز کیٛاہ چھُ، یہِ کیٛاہ چھُ، وِکر کیٛاہ چھُ، یہِ کیٛاہ چھُ۔ یُس پرٛیکٹِکٔلی وٕچھِ، سُہ دَپہِ، "نہ سا، یہِ چھُ ہُمہِ کھۄتہٕ بَڑٕ بہتر، یَتھ منٛز گژھِ نہٕ کِہیٖنۍ۔" نیٚبرِمٮ۪ن مُلکَن حظ چھِ رنٛگ دِتھ، مطلب، گاسہٕ تہِ حظ چیٖز بَناوان۔ تِمَن آو مارکیٹ دِنہٕ۔ سٲنِس یَتھ چھِنہٕ وٕنہِ تیوٗت مارکیٹ کِہیٖنۍ حظ۔ اچھا، وۄنۍ کیٛاہ ؤنِو تُہۍ، اگر تۄہہِ ہینٛڈی کرٛافٹَس کینٛہہ آسیو وَنُن وٕنکیٚن، میسیج آسہِ دِنۍ یا گورمٮ۪نٛٹَس آسہِ کینٛہہ میسیج دِنۍ ایز این آرٹِسَن، سُہ کیٛاہ روزِ سُہ میسیج؟ اَسہِ حظ یِہُس مارکیٹ، اگر تُہۍ وَسہِ نیٚبرٕ سٹال دِیِو، کم سے کم کٔرِو 10 دۄہ برونٛٹھ اِنفارمیشن۔ کالہٕ پٮ۪ٹھ صُبحَس تام أسۍ چھِنہٕ تیار گژھان، أسۍ ہٮ۪کو نہٕ باے ایر نِتھ، اَسہِ چھِ باے روڈ نیُن۔ اَسہِ چھِ بٔڑۍ بٔڑۍ پارسل بَناوٕنۍ، مطلب، یہِ چھِنہٕ شال کینٛہہ، أسۍ بَناوو شال تہٕ رۄپیَن 2 لَچھَن، 10 لَچھَن، 4 لَچھَن تہٕ أسۍ نیرو ایر۔ أسۍ ہٮ۪کو نہٕ ایر نِتھ یہِ۔ ایر ہٮ۪کو نِتھ پیٖس زٕ، پیٖس ژور، پیٖس پانٛژھ، 50، 100، 1000 پیٖس ہٮ۪کو نہٕ ایر نِتھ۔ یہِ چھُ روڈ نیُن، اَتھ چھُ لَگان 10 دۄہ ٹایم۔ گوٚو، أسۍ چھِ أتی دَپان، أسۍ نہ سا یِمو نہٕ کِہیٖنۍ۔ یہِ چھِ مہربٲنی کٔرِتھ، مطلب، محمد صٲبَس، مطلب، اَمہِ خٲطرٕ گوٚژھ اَسہِ 10 دۄہ برونٛٹھ لَگٕنۍ پَے۔ أسۍ تُلو، کَرہو پیکِنٛگ۔ تہٕ ناظریٖن، أسۍ چھِ چکہِ درٛوٚگمُلس منٛز موٗجوٗد، ییٚتہِ 21مہِ صٔدی منٛز تہِ چھِ لُکھ أکِس پھُچمٕژ نایہِ منٛز اَپور تہٕ یَپور کران یَتھ آبَس۔ مگر واریاہ کال گٔے، 20 ؤری گٔے یَتھ کٔدلَس بَنان، لیکن کٔدٕل چھُنہٕ بَنان کینٛہہ۔ یِم تہِ وٕنِچ تام سیاست دان آے یا بیوروکریٹس آے، ڈی سیز آے، تِم تہِ آے یَتھ نایہِ منٛز، دِتُکھ چکرا وکرا، دوٚپُکھ، آز نہٕ تہٕ پگاہ تُہُنٛد یہِ مسلہٕ کرو حل۔ لیکن آز تہِ چھِ نۄم یَتھ وٕنکیٚنَس سردی منٛز، روٗد آسہِ، شیٖن آسہِ، کانٛہہ تہِ چیٖز آسہِ، یِمَن بِچارَن چھُ پٮ۪وان أتھی اَتھ پھُچمٕژ نایہِ منٛز اورٕ یورٕ کَرُن، تہٕ یُس اِہِنٛدِ خٲطرٕ واریاہ مُشکِلات۔ اَسہِ سۭتۍ چھِ کینٛہہ نفر، کیٛاہ باسان، کۭژاہ مُشکِلات، کوٗتاہ وقتا گوٚو تۄہہِ أتھۍ کَنۍ پَکان؟ ساروی برونٛٹھ تۄہہِ وَنہٕ بہٕ تۄہہِ السلام علیکُم سانہِ طرفہٕ تۄہہِ حظ۔ تُہُنٛد چھُ اَسہِ واریاہ مہربٲنی کہِ تُہۍ آو یوٚتام۔ قریٖباً چھُ مےٚ باسان، بہٕ اوسُس تقریٖباً کھۄکھشی کران گرِ حظ۔ اَسہِ لٲجِکھ یَتھ کٔدلَس کٲم حظ۔ وٕنکیٚنَس آسہٕ بہٕ تہِ لگ بگ 35-36 وُہُر حظ۔ تہٕ مےٚ چھُ وٕنہِ نٮ۪کہٕ تہِ گوٚمُت بوٚڑ پانَس برابر، اَسہِ چھُنہٕ یہِ کٔدٕل گژھان۔ اَسہِ چھِ ییٖژاہ سختی، تمام یُس تہِ مِنِسٹر کانٛہہ آو، اَکہِ ووٚن اَکھ وعدٕ کوٚر، بیٚیہِ کوٚر بیٛاکھ وعدٕ، بیٚیہِ کوٚر وعدٕ، پرٛٮ۪تھ کٲنٛسہِ نی اَسہِ پَنٕنۍ زَڈ کٔڑِتھ۔ اَسہِ چھُکھ بَنومُت سُہ حظ یہِ، تَس سۭتۍ کَتھِ سۄ تَبیل چہِ بَلاے چھُ سُہ پوٚنٛز چھُ وَنان، تِتھَے پٲٹھۍ چھُکھ اَسہِ بَنومُت جناب۔ اَسہِ چھُکھ کٔرمٕژ کٲم، پرٛٮ۪تھ کُنہِ سایڈٕ چھِکھ أسۍ یَلہٕ ژھٕنمٕتۍ کٔرِتھ۔ تہٕ یُس تہِ کانٛہہ صٲب آو، MLA بَنیو، کانٛہہ تہِ چیٖف مِنِسٹر، کانٛہہ چیٖز، پرٛٮ۪تھ کانٛہہ چھُ اَسہِ یَتَتھ واتنومُت۔ مگر اَتھ سانہِ کَتھِ کوٚر نہٕ غور کٲنٛسہِ حظ۔ وۄنۍ چھِ أسۍ اَکٕے رِکویسٹ کران کہِ اَسہِ یُس ڈی سی صٲب نوٚو آمُت چھُ، أمۍ سٕنٛز چھِ اَسہِ واریاہ مہربٲنی، شُکُر گُزار۔ پٔتمہِ لَٹہِ آو تہِ ییٚتَتھ، أمۍ ووٚن تہِ ییٚتَتھ، دوٚپُن، یُتھُے نہٕ کٲم اَتھ رُکیو یا کانٛہہ چیٖز، مےٚ کٔرۍزیو یَکدَم فون۔ أمۍ سٕنٛدِ وساطت سۭتۍ چلے یَتھ واریاہَس ٹایمَس کٲم، لَجے چلنہِ اَتھ ٹھیٖک۔ مگر آز چھُ بیٚیہِ گٔمٕژ بنٛد حظ۔ اوترٕ اوسُس بہٕ حضرت، مَدر ٲس مےٚ پَکان، مَدر پھوٚٹ مےٚ آبَس حظ، آبَس منٛز گٔے سُہ مےٚ پَنٕنۍ مَدر۔ پَتہٕ پیٚیہِ مےٚ سۄ آبہٕ منٛز کھالٕنۍ۔ بیٚکہِ چانسہٕ کھٲجِکھ سُہ بیٚکہِ، مطلب، نٔگری چھِ اَسہِ یَتھ نزدیٖک پٮ۪وان گام حظ، تِمو کھٲجِکھ سُہ۔ یعنی میٛٲنۍ مَدر پھوٚٹ ییٚتہِ، ییٚتہِ چھِ ٲسِتھ بہٕ، سُہ پھوٚٹ دۄیہِ لَٹہِ حظ۔ باقٕے کۭتیٛاہ آسَن یَتھ منٛز گٔمٕتۍ، بَچہِ تہِ گٔے واریاہ پھِرِ، پھوٚٹ ییٚتہِ ناو تہِ حظ۔ پَتہٕ چھِ اَسہِ ہور بۄن تانٮ۪تھ حظ نِمٕتۍ اَسہِ، یہِ ہسا یہِ ناو پَتہٕ بَچہِ کھٲلمٕتۍ ییٚمہِ منٛز۔ مگر سانہِ کَتھِ کوٚرُکھ نہٕ غور، أسۍ تھٔکۍ حظ سٮ۪ٹھاہ۔ أسۍ چھِ وۄنۍ گٔمٕتۍ پشیمان، أسۍ چھِ دَپان شاید نہ چھِ أسۍ ہِندُستانَس سۭتۍ تہٕ نہ چھِ أسۍ پٲکِستانَس سۭتۍ۔ اَسہِ چھُنہٕ سَمجھ یِوان کہِ أسۍ چھِ تہٕ چھِ کَتھ سۭتۍ حظ۔ تۄہہِ، کانٛہہ زَن گژھِ بٮ۪مار راتھ کِژ، تُہۍ کِتھ کٔنۍ پَکناوان اورٕ یورٕ پَتہٕ یِم راتھ کِژ نایہِ مٔنٛزۍ؟ أسۍ چھِ جِناب کَران، اگر اَسہِ یہِ اوس نایہِ کُلُف یَلَے، کیٛازِ یَپٲرۍ چھِ اَسہِ آرمی تہِ دَپان نایہِ تھٲیِو کُلُف راتَس۔ اگر اوس کُلُف یَلَے تہٕ نِمون یَپٲرۍ یہِ اَٹَس یا بیٚیہِ کُنہِ طریٖقہٕ تہٕ نِمون مَسا مَسا۔ وۄنۍ اگر نہٕ، تیٚلہِ چھِ اَسہِ پٮ۪وان گٲڑۍ حظ کَرٕنۍ یَپٲرۍ کۄپوٲرۍ کِنۍ حظ نیرُن، پَتہٕ چھُ پٮ۪وان اَسہِ واتُن کۄپوٲرۍ کِنۍ، پٮ۪وان چھُ اَسہِ درٛوٚگمُل واتُن۔ یعنی 5 مِنٹَن ہٕنٛز وَتہِ چھِ اَسہِ گٲنٛٹہٕ لَگان ڈاکٹرَس نِش واتان، یا آسہِ سُہ بِچور توٚتام شیلیومُت، نَتہٕ آسہِ اَڑزومُت گوٚمُت وارَے گاڑِ منٛز ہٮ۪ٹو سۭتۍ۔ پَتہٕ یُس مُصیٖبت وٕچھ نہٕ کٲنٛسہِ، یُس نہٕ ییٚمہِ چیٚکہِ درٛوٚگمُل ہنا وٕچھ۔ بَچہِ تِمَن تہِ چھِ پریشان، لوٗکھ تِمَن چھِ پریشان۔ اگر زَنہ یَتھ دورٕ ہیوٗ کَرِ ہے نہٕ کینٛہہ، اَسہِ چھِ دٔریاو آبہٕ مَحلَس منٛز سیٚدیومُت آب حظ۔ اَسہِ وۄنۍ وٕنکیٚنَس کۄپوٲرۍ ضلعس منٛز یا کٔشیٖرِ منٛز موٗجوٗد، یُس آز تہِ اَتھ نایہِ، پھُچمٕژ نایہِ منٛز آسہِ اَپور یَپور دٔریاوَس کَران؟ مےٚ چھُ باسان نہ حظ، بیٚیہِ آسہِ نہٕ، مےٚ وٕچھ نہٕ کُنہِ جایہِ، تقریٖباً چھُس بہٕ تہِ واریاہَس حظ پھیوٗرمُت۔ پرٛٮ۪تھ کُنہِ اَندَس ووتُس بہٕ تہِ، مگر یُتھ حِسابا وٕچھ مےٚ کُنے یُس نا اِنصٲفی اَسہِ سۭتۍ چھِ گژھان۔ اَسہِ سۭتۍ چھِ بار بار نا اِنصٲفی گژھان۔ کانٛہہ چھُنہٕ سون تلاش تُلان، أسۍ چھِکھ ژھٕنمٕتۍ بالکل پَتھر ترٛٲیِتھ۔ یِتھ کٔنۍ کٲنٛسہِ، مطلب، بَچَن چھُ مول مَران، پَتہٕ چھِ تِم گژھان بے سہارا بِچٲرۍ، نہ چھُکھ دِوان ہمسایہِ گارٕ اَننہٕ کانٛہہ چیٖز، یِتھَے پٲٹھۍ چھِ أسۍ گٔمٕتۍ حظ گورمٮ۪نٛٹَس نِش۔ ییٚلہِ ووٹ آسان ترٛاوٕنۍ، ووٹِنٛگ چھِ آسان ییٚتہِ، تَمہِ ساتہٕ آسان تۄہہِ نِش سیاست دان یِوان، BDCs، DDCs وغیرہ، یا MLA ٲسۍ یِوان، تِمن ٲسِو تُہۍ وَنان، یہِ اَسہِ دیٖتو یہِ کٔدلہ بَنٲیِتھ؟ آ جناب، بالکل۔ تِم چھِنہٕ اَسہِ تَمہِ ساتہٕ تٲرٕے حظ کران، مطلب، اَکہِ اَنٛدٕ زینو أسۍ، ناو یَژھٕ نہٕ بہٕ وَنُن وۄنۍ کینٛہہ، اَسہِ ووٚنُکھ کینٛژھو مِنِسٹر، اَکہِ اَنٛدٕ زینو أسۍ، بیٚکہِ اَنٛدٕ تٔرِو تُہۍ کٔدلہٕ پیٚٹھۍ۔ مگر مےٚ چھُ باسان شاید وٕنہِ تِم زیوٗنمُت کینٛہہ، أسۍ تَرو کٔدلہٕ پیٚٹھۍ حظ۔ یا DDC member آیا کانٛہہ چیٖز، تِم تہِ چھِ تَمہِ ساتہٕ یِوان تِتھ پٲٹھۍ رِلے ہٮ۪تھ، گۄڈٕ کَرو ہُہ، گۄڈٕ کَرو یہِ۔ وٕچھ أسۍ چھِ کٲشُر قوم، أسۍ چھِ برٛہمُن قوم، أسۍ چھِ لالچہِ منٛز گژھان، خبر اَکھ کَرِ نہٕ کینٛہہ، بیٛاکھ کَرِ، بیٛاکھ کَرِ نہٕ کینٛہہ، بیٛاکھ کٲنٛسہِ نَتہٕ کٲنٛسہِ ما ژھٕنہِ خۄدا دِلَس رحم کینٛہہ نَتہٕ کینٛہہ ما کَرِ، مگر یِم چھِ بَنان تِمَے، مطلب سُہ خوٗن خار شیر، یِم چھِ تِمَے بَنان بیٚیہِ حظ تہِ۔ حٲج صٲب، کیٛاہ چھُو ناو، کیٛاہ مسلہٕ چھُ؟ ہے، ہتہٕ حظ، اَسہِ چھُ گوٚمُت کَلہٕ پیٚٹھۍ سہلاب۔ یُس یہِ علاقہٕ چھُنا، یہِ چھُ یِوان دُنیاہَس منٛز اوٚن ماننہٕ ییٚمہِ کٔدلَن راوٕنۍ۔ بغٲر اللہ تعالیٰ تھٲیِن صحت نِمِس DC صٲبَس أزکِس۔ أمۍ اوٚن یَتھ گاش کَم زیادٕ آیان، مگر وٕنہِ چھُ اَڑلیُکُے۔ کیٛاہ مُشکِلات چھُو؟ ہے، طوٗفان حظ، طوٗفان۔ قرآنٕچ مکھول ترٛاو ژٕ ہوکُن یا وَنُن ترٛاو ہوکُن۔ سون بَچہٕ چھُ، مطلب، یہِ چھُ آز سکوٗل، مطلب، یَلہٕ۔ سٲنۍ بَچہٕ چھِ گَرِ۔ یوٗت چھُ مُصیٖبت۔ اچھا، بٮ۪مار زَن گژھِ، یا چھُ پٮ۪وان گُشہِ کِنۍ نیُن۔ نَتہٕ اَسہِ چھُنہٕ کانٛہہ صوٗرتھٕے، کانٛہہ صوٗرت چھَنہٕ اَسہِ۔ کوٗتاہ کالا گوٚو؟ ہے، تقریٖباً حظ گٔے 30 ؤری اَسہِ یی وٕچھان۔ اَسہِ گٔے پَنٕنۍ عُمر 30 ؤری گٔے کٔدلَس اَسہِ بَناوان۔ تہٕ عُمرِ ہٕنٛز اوس نہٕ کَتھٕے۔ ییٚتہِ آسہٕ واریاہ حٲدثہٕ تہِ گٔمٕتۍ۔ ہے، واریاہ حظ، واریاہ۔ واریاہ حظ۔ ناو تہِ پھٔٹ۔ ناو پھٔٹ نہ حظ دۄیہِ ترٛیٚیہِ پھِرِ۔ اَکہِ ؤری گوٚو أکِس سِم اوس ییٚتٮ۪تھ، زٕ نفر گٔے تہٕ پَتہٕ کھٲلۍ نِمی جایہِ اَسہِ، مطلب، کلاروٗس پٮ۪ٹھ۔ گٔے واریاہ حٲدثہٕ حظ۔ بغٲر اللہ تعالیٰ تھٲیِن نِمِس DC صٲبَس صحت، أمۍ آیاو یَتھ، مطلب، نَتہٕ آو یِم وٕنیُک تام آیہِ وۄنۍ سٲری یِمَے ٹھگ۔ ووٚنُکھ یِتھ پٲٹھۍ کَرو، ہُتھ پٲٹھۍ کَرو، مگر کوٚر نہٕ کٲنٛسہِ کینٛہہ۔ نِم DC صٲبَن کوٚر۔ نِم کوٚر، آ، بِلکُل۔ تہٕ یِتھ کٔنۍ چھِ یِم لُکھ کران اپیٖل سرکارس کہِ یُس یِمن یہِ مُشکِلات چھِ پٔتمیو 20 ؤریو پٮ۪ٹھ، یہِ گٔژھ حل گژھٕنۍ۔ یِمن گوٚژھ یہِ کٔدل تیار گژھُن، کیازِ یِمن چھُ اَتھ نایہِ منٛز اَتہٕ گژھ گژھان۔ 20 ؤری گٔے یِمن أتھی نایہِ منٛز اورٕ یورٕ تران۔ واریاہ مُصیٖبت، واریاہ مُشکِلات تہٕ واریاہ حٲدثہٕ گٔے۔ Net work 18۔